مسلمان بایَن چھِ سانہِ طرفہٕ گُزٲرِش ییٚمہِ قۄرانہِ مجیٖد کہِ پاس ییٚمہِ نامہِ پاک کہِ پاس یہِ ویٖڈیو پَکنٲیتو برونٛٹھ یہِ کٔرۍتو زیادٕ سے زیادٕ شِیَر تاکہِ یِمَن بَچَن حظ بَنہِ ہا ییٚتٮ۪ن قۄران پَرنہٕ خٲطرٕ کانٛہہ جاے یِمَن حظ چھُنہٕ ٹوٹلی کٕہٕنۍ تہِ جاے تُہۍ وٕچھِو پانہٕ تہِ یِم کَتھ پٮ۪ٹھ چھِ قۄران حظ قۄرانٕچ تعلیٖم حٲصِل کَران خٲطرٕ یہِ چھِ تَمام مُسلمان بایَن ویٖڈیو زیادٕ کھۄتہٕ زیادٕ شِیَر کَرنٕچ ضٔروٗرت تیٚلہِ تہِ کٔرۍزیو یہِ ویٖڈیو شِیَر اَتھ سۭتۍ سۭتۍ تُہۍ وٕچھِو اَکھ گٔے ییٖتیٛاہ بَچہِ اَتھ سۭتۍ سۭتۍ وٕچھِو تُہۍ کۭژاہ بَچی تہِ چھِ یَتھ اِدارَس اَندَر حظ وٕنکٮ۪نَس تعلیٖم حٲصِل کَران یَتھ منٛز چھِ کَمو بیش 250 بَچہِ یِم یوٚتَس حظ تعلیٖم حٲصِل کَرنہٕ خٲطرٕ چھِ یِوان یِم یَتھ قۄرانہِ مجیٖدَس چھِ حِفظ کَرنہٕ خٲطرٕ آمژٕ یِم یَتھ قۄرانہِ پاکَس چھِ پنٛنِس سیٖنَس منٛز قلم بنٛد کَرنہٕ خٲطرٕ آمٕتۍ یِم یَتھ قۄرانہِ پاک کٮ۪ن نَقشہِ قدمَن پٮ۪ٹھ پَکنہٕ خٲطرٕ چھِ آمٕتۍ یِم یَتھ قۄرانہِ پاکَس محبت کَرنہٕ خٲطرٕ چھِ آمٕتۍ یِم لۄکچہِ لۄکچہِ بٔچہِ یَتھ قۄرانہِ پاکَس پنٛنِس سیٖنَس منٛز قلم بنٛد کَرنہٕ خٲطرٕ آمٕژ سانٮ۪ن گَرَن منٛز یِہوٚے دَرَس واتناونہٕ خٲطرٕ تاکہِ یُس اَسہِ کالہ رسول اللہ صلی اللہ علیہ وسلم آسہِ تَتھ پٮ۪ٹھ پَکنُک توفیٖق دِیِن اللہ تعالیٰ سانٮ۪ن بَچَن تہِ کٔرِن اَصلُک ہدایت سانٮ۪ن گَرَن تہِ کٔرِن اَصلُک ہدایت سانٮ۪ن بَچَن تہِ ہٲیِن یِہوٚے توفیٖق اللہ تعالیٰ کٔرِن تٕہٕنٛدۍ خان تہِ آباد تٕہٕنٛزَن بَچَن کٔرِن حفاظت ییٚمہِ قۄرانہِ کہِ پاس کٔرِن تٕہٕنٛدۍ تَمام غم حظ دوٗر ییٚمہِ قۄرانہِ مجیٖد کہِ پاس کٔرِن تٕہٕنٛدۍ گَرٕ آباد تٕہٕنٛدۍ اولاد کٔرِن آباد اے پَروَردِگار اگر کانٛہہ بیٛاکھ اولاد اَسہِ منٛز آسہِ یِم تہِ یَتھ ویٖڈیوَس آسَن وٕچھان اے پَروَردِگار ییٚمہِ قۄرانہِ پاکہِ وسیٖلہٕ کَرُکھ آز اولادِ صالحہ عطا ییٚمہِ قۄرانہِ اولاد عطا یِمَن عطا چھی کٔرمٕتۍ تِمَن کَر عٲش تہٕ رفاقت اے پَروَردِگار یِم تہِ یَتھ درہمہِ قدمہِ سۄکھنہِ مَدَد کَرَن یَتھ اِدارَس یا یہِ ویٖڈیو شِیَر کَرَن تِہٕنٛدۍ گَرٕ کٔرۍزٮ۪کھ آباد تِہٕنٛدۍ اولاد کٔرۍزٮ۪کھ آباد دیٖنہٕ دُنیا کٔرۍزٮ۪کھ آباد اگر حظ تُہۍ یژھان چھُو یَتھ اِدارَس مَدَد کَرُن اکاوُنٛٹ نمبر اکاوُنٛٹ ڈِٹیل فون نمبر اَتھ آسَن تُہٕنٛدِس سِکریٖنَس پٮ۪ٹھ دِتھ اگر کانٛہہ بوے چھِ یژھان یِہٕنٛدِ خٲطرٕ فرٕش ڈونیٹ کَرُن کانٛہہ چھِ یژھان ٹیٖن ڈونیٹ کَرُن لٔکٕر ڈونیٹ کَرُن ییٚمہِ رنٛگہٕ ییٚمہِ توفیٖق تُہۍ ویٚژھِو نا تیوٗتاہ کٔرِو یَتھ ڈونیٹ کیٛازِکہِ ییٚتہِ ہَسا چھِ سٲنۍ تِم شہزادٕ سٲنۍ تِم رول ماڈَل یِم سانہِ خٲطرٕ اَکھ نصیٖحت چھِ یِم چانہِ میٛانہِ خٲطرٕ چھِ اَسہِ اَکھ نصیٖحت تُہۍ وٕچھِو کۭتیٛاہ لۄکٕٹۍ لۄکٕٹۍ موسوٗم بَچہِ آمٕتۍ ییٚتہِ ہَسا پَنُن گَرٕ ترٛٲیِتھ عٲشو آرام ترٛٲوِتھ یا گِنٛدُن وِنٛدُن کھیلنا کوٗدنا سب چھوڑ کے آیے ہے یہاں پے صرف اور صرف اللہ تعالیٰ کی ذات کے لیے اللہ تعالیٰ کے اس کلام کے لیے جس کلام کو ہمیشہ ہمیں حفاظت کرنی تھی لیکن یہِ بَچو نے یِمو چھُ پنٛنہِ جایہِ سُہ علم تُجمٕژ زِ اَسہِ چھُ قۄرانہِ پاک پنٛنِس سیٖنَس منٛز قلم بنٛد کَرُن ؤلِو مُسلمانو یِمو دِمو یَتھ منٛز ساتھ بھرپوٗر تعاوُن کَرو یَتھ کَرو بھرپوٗرَتھ حظ وَچہِ وُنجہِ کَرو مَدَد تاکہِ یہِ قۄران روزِ سانٮ۪ن گَرَن منٛز ہر ہمیشہٕ تِتھَے کٔنٮ۪تھ حظ یِتھ کٔنٮ۪تھ آز تامَتھ